چلو پارٹ نمبر فسٹ کریو اس اپلوڈ ونکس یہ چھ سہ پارٹ نمبر سیکنڈ ٹھیک ہے پارٹ نمبر فسٹ کریو اس پارٹ نمبر سیکنڈ کیا پارٹ نمبر سیکنڈ کاس اے کاس سی مائنس سائن اے سائن سی سلوشن وچ دھیان تھے پورا یہ رائٹ اینگل ٹرائنگل یس مزن اس اوس برابر ٹین اے اوس اس برابر کت ون اپان روٹ تھری ون اپان روٹ تھری ٹھیک یہ گو پرپینڈکولر پیٹھم اخ ون تو اس اخ یہ بن کن یہ انڈر روٹ تھری یہ کیا بیس ٹھیک گو پرپینڈکولر ون بیس گئی انڈر روٹ تھری ٹھیک پہ درایو اس یہ اے سی اس یہ درایو اس برابر کت یہ درایو اس برابر ٹوس ونکس کیا کڑن ونکس کڑن کاس اے کاس سی مائنس سائن اے سائن سی وچ پی بی پی ایچ ایچ بی کاس برابر کت گڈ گو سائن دوم گو کاس تریم گو ٹین کاس برابر بی اپان ایچ اینگل کچھ نیون اینگل اس نیون اے ییٚمہِ ساتہٕ أسۍ اے یَس پٮ۪ٹھ گژھو اَمہِ ساتہٕ کُس بَنہِ بیس بیس بَنہِ اَمہِ ساتہٕ اے بی تَتھ چھُ ویلیوٗ انڈر روٗٹ تھری گوٚو انڈر روٗٹ تھری اپان ہایپاٹنیوس چھِ اے سی تَتھ چھُ ویلیوٗ کوٗتاہ ٹوٗ اِنٹو سی یَس نِش چھُ گژھُن کاس سی سُہ تہِ گوٚو برابر بیس اپان ہایپاٹنیوس ٲدۍ یِوان مےٚ ییٚلہِ ژٕ سی یَس نِش گژھکھ اَتھ یُس اپوزِٹ یی سُہ گوٚو پٔرپینڈِکیوٗلَر یعنی پٔرپینڈِکیوٗلَر چھُ اے بی بیس کُس چھُ بیس چھُ بی سی اَمہِ ساتہٕ گوٚو بی سی یَس کوٗتاہ چھُ ویلیوٗ سَر بی سی یَس چھُ ویلیوٗ کوٗتاہ وَن اپان ہایپاٹنیوس کۭژاہ چھِ ہایپاٹنیوس چھِ ٹوٗ ماینَس ساین اے ساین کَتھ چھُ برابر پٔرپینڈِکیوٗلَر اپان ہایپاٹنیوس وٕچھ سا پٔرپینڈِکیوٗلَر کوٗتاہ چھُ پٔرپینڈِکیوٗلَر چھُ ییٚمہِ ساتہٕ اے یَس پٮ۪ٹھ أسۍ گژھو اَتھ اَپوزِٹ یُس یی یعنی بی سی ییٚلہِ أسۍ یَتھ اَپوزِٹ گژھو اے یَس اَتھ یُس پٔرپینڈِکیوٗلَر چھُ سُہ چھُ بی سی یَس کوٗتاہ چھُ ویلیوٗ بی سی یَس چھُ ویلیوٗ وَن اپان ہایپاٹنیوس کۭژاہ چھِ ہایپاٹنیوس چھُ ٹوٗ اِنٹو ساین سی یَس نِش ییٚلہِ أسۍ گژھو اَمہِ ساتہٕ چھُ پٔرپینڈِکیوٗلَر کُس پٔرپینڈِکیوٗلَر چھُ اَمہِ ساتہٕ انڈر روٗٹ تھری گوٚو انڈر روٗٹ تھری ڈِوایڈِڈ باے اَمہِ ساتہٕ کُس بَنہِ ہایپاٹنیوٗس ہایپاٹنیوٗس چھُ بیٚیہِ ٹوٗ روٗٹ وٕچھ اَمہِ پَتہٕ کیٛاہ کَرٮ۪کھ روٗٹ تھری اِنٹوٗ وَن گوٚو روٗٹ تھری اَپان ٹوٗ ٹوٗ زاہ کوٗتاہ گوٚو ٹوٗ ٹوٗ زاہ گوٚو فور ماینَس روٗٹ تھری اِنٹوٗ وَن گوٚو روٗٹ تھری اَپان ٹوٗ ٹوٗ زاہ کوٗتاہ گوٚو فور یہِ چھُ پٕلَس یہِ چھُ ماینَس ہِوی چھُ ویلیوٗ یہِ تہٕ یہِ گژھِ کینسٕل تَتہِ نیرِ جواب کوٗتاہ زیٖرو سَمجھ آیا یہِ اَکھ پاٹھ پوٗرٕ تھاو جان مےٚ کُن بیٚیہِ اَکہِ لَٹٮ۪ن وَنَے بہٕ بوز کیٛاہ ییٚمہِ ساتہٕ اے یَس نِش واتٮ۪کھ اَمہِ ساتہٕ گٔے بیس اے بی بیس گٔے اَمہِ ساتہٕ کُس اے بی پٔرپینڈِکیوٗلَر کُس بی سی ییٚمہِ ساتہٕ سی یَس نِش واتٮ۪کھ اَمہِ ساتہٕ گٔے بیس بی سی پٔرپینڈِکیوٗلَر گوٚو اے بی اگر نہٕ سَمٕجھ چھِ یِوان بیٚیہِ وَنَے بہٕ اَکہِ لَٹٮ۪ن بیٚیہِ وَنَے بہٕ اَکہِ لَٹٮ۪ن یہِ پاٹھ چھِ یہِ کۄسچَن چھُ اِمپاٹَنٛٹ اگر نہٕ سَمٕجھ چھِ یِوان اِنٹرٛوڈَکشَنُک یُس لیکچَر چھُ لیکچَر نمبر فٔسٹ ٹرٛایگونومٮ۪نٹرٛی باے عامِر سَر یہِ دیٖزِ سٔرٕچ تَتہِ نیری سُہ پٔرۍزِ پوٗرٕ اَدٕ یی پرٛٮ۪تھ کانٛہہ کۄسچَن آرام سان سَمٕجھ تِکیٛازِ پرٛٮ۪تھ کُنہِ چَپٹَرَس چھُ آسان اِنٹرٛوڈَکشَن ضٔروٗری تَمے موٗجوٗب ٲسۍ ژےٚ وَنان تَتھ کۄسچَن مطلب یُس یہِ لیکچَر اوس تَتھ دیٖزِ ضٔروٗری نظر تُل سا ٹھیٖک چھا بیٚیہِ اگر یُس تہِ مطلب فرٛٮ۪نٛڈ چھُ بوے چھُ کانٛہہ چھُ بیٚنہِ چھُ تٔمِس کَرِ یہِ فاروٲڈ تاکہِ سُہ کَرِ یہِ سَبسکرایب چَنَل تٔمِس میلہِ فٲیدٕ فِرٛی یَس منٛز ٹھیٖک چھا چلو ٹھیٖک چھُ